اللهم صل على محمد وآل محمد۔ وٕچھُکھ عرشِ اعلیٰ کھۄتہٕ ہیوٚر۔ سٲری ؤنِو یہِ ادنیٰ پایے، ادنیٰ پایے۔ اَمیُک ادنیٰ دِژاکھ دست پا ؤنِو سٲری یہِ بے پایے، بے پایے۔ کُن وٲتۍ نہٕ غٲیبے۔ دِژاکھ دست پا۔ اتھ کھۄر دِژیکھ، اتھ کھۄر تچھیکھ۔ دپیوکھ واتو نا اتھ ذاتس۔ مگر کیٛاہ ونان، کُن وٲتۍ نہٕ گٔے بے پایے۔ پر پھٕٹۍ گٔے، دم پھٕٹۍ گٔے، مگر کُن وٲتۍ نہٕ۔ دپیاو بے پرو کرو طے۔ واتہِ اوٚت سٲنۍ فِکرِ ہٕنٛز راے زیٖنَے۔ یِم بے پر ٲسۍ، تِمو دَپیو، أسۍ کَرہو یہِ وَتھ طے، أسۍ کَرہو پروردگار سٕنٛز معرفت حٲصِل، أسۍ زانہون پروردگار سٕنٛز ذات۔ أسۍ وٕچھو، سانہِ عقلہِ ہٕنٛز ہیر واتیا تتھ ذاتس؟ أسۍ کرو سیر، أسۍ وٕچھو، سانہِ عقلہِ ہٕنٛز ہیر واتیا تتھ ذاتس؟ سٲنۍ فکر واتیا تتھ ذاتس؟ دپیاو بے پرو کرو طے، واتہِ اوٚت سانہِ فکرِ ہٕنٛز راے زیٖنَے۔ ییٚلہِ یہِ سفر کران، کران، کران گٔے، اَتہِ کیٛاہ وٕچھُکھ؟ وٕچھُکھ عرشِ اعلیٰ کھۄتہٕ ہیوٚر اَمیُک ادنیٰ پایہِ۔ اَمہِ وَتہِ ہُنٛد گۄڈٕنیُک پوو، اَمہِ وَتہِ ہُنٛد گۄڈٕنیُک پوو۔ پوٗرٕ زندگی گٔیَکھ صرف یہِ وَتھ طے کران کران، یہِ وَتھ سر کران کران، مگر پوٗرٕ زندگی ییٚلہِ صرف گٔیَکھ، اَمہِ پتہٕ باسیو یِمن، وٕچھُکھ عرشِ اعلیٰ کھۄتہٕ ہیوٚر اَمیُک ادنیٰ پایے۔ اَمہِ پتہٕ وٕچھُکھ أسۍ کوٚت چھِ وٲتمٕتۍ۔ اَمہِ پتہٕ وٕچھُکھ یِمن ننیو زِ أسۍ چھِنہٕ وٕنہِ گۄڈٕنِکِس پٲیِس تہِ کھٔتمٕتۍ کِہیٖنۍ۔ پوٗرٕ زندگی یہِ وَتھ طے کران کران، یہِ سران، پروردگار سٕنٛز ذات سران سران، یِمن ننیو زِ اَسہِ نے وٕنہِ اکھ پوو تہِ مُکمل چھُ کوٚرمُت کِہیٖنۍ، أسۍ نے وٕنہِ أکِس پٲیِس تہِ کھٔتمٕتۍ چھِ کِہیٖنۍ۔ دِژاکھ دست پا گٔے بے پایے، دست پا اَتھ کھۄر دِژیکھ، مگر پر پھٔٹۍ گٔے تَمہِ ساتن، ییٚمہِ ساتن نظر کٔرٕکھ بۄن کُن۔ دوٚپُکھ، پانا، وٕنہِ چھُکھ نہٕ گۄڈٕنِکِس پٲیِس تہِ کھوٚتمُت۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ پروردگار سٕنٛز ذات سر کرٕنۍ کۭژاہ مُشکِل چھِ، یہِ وَتھ کۭژاہ مُشکِل چھِ۔ چھِ لیکھان ہتہِ پایہِ ؤسِتھ گٔے۔ سٲری ؤنِو، ہتہِ پایہِ ؤسِتھ گٔے۔ بوٗزتو، ہتہِ پایہِ ؤسِتھ گٔے۔ ہتہِ پایہِ ؤسِتھ گٔے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزتو، ہتہِ پایہِ ؤسِتھ گٔے۔ ہتہِ پایہِ۔ کھزرس پایانٕے، کھزرس پایانٕے۔ نظر اکھ نہٕ امہِ کِس تھزرس۔ یِم ٲسۍ تِم مضموٗن، ییٚمہِ ساتہٕ برونٛہہ کٲلۍ ذٲکِر مرثی ہیٚچھنہِ اوس نیران، تٔمِس ٲسۍ گۄڈٕنیُک مضموٗن یِہوٚے مضموٗن ہیر ہیٚچھان۔ چوٗنٛکہِ وقت وقت چھُ گژھان، یہِ ہیوٚتُن وۄنۍ لُکن ہٕنٛدٮ۪ن ذہنن منٛز نیرُن۔ گۄڈٕ ٲسۍ نتہٕ ییٚمہِ ساتہٕ ذٲکرس تُلان ٲسۍ، أمِس ٲسۍ مرثی ہیٚچھناوان، یہِ گژھِ ہا وۄستادس نِش۔ وۄستاد اوس أمِس گۄڈٕنیُکُے مضموٗن ہیر۔ مگر وۄنۍ چھُ دور زمانہٕ چھُ بدلان، لہذا وۄنۍ چھُ لُکن ہٕنٛدٮ۪ن ذہنن منٛز درٛامُت یہِ، نتہٕ ٲس یہِ عام مضموٗن یِوان۔ وٕنکیٚس چھُ یہِ پرٛون نایاب مضموٗن۔ اکھ صلوات۔ ہٹہِ پایہِ ؤسِتھ گوٚو۔ تھزرس پایانٕے، تھزرس پایانٕے۔ نظر اکھ نہٕ امہِ کِس۔ ییٚلہِ نظر کٔرٕکھ، یہِ وَتھ سر کٔرٕکھ پوٗرٕ زندگی، اَمہِ پتہٕ کٔرٕکھ نظر، دوٚپُکھ، أسۍ نے وۄنۍ گۄڈٕنِکِس پٲیِس تہِ وٲتمٕتۍ چھِ۔ دَپان، پَر پھٕٹۍ گٔے، پَرٕ بال پھٕٹِکھ، ہَتہِ پایہِ ؤسِتھ گٔے، یعنی پَر پھٕٹۍ گٔے۔ یہِ وٕچھِتھ زِ وٕنہِ چھُ اَسہِ واریاہ وقت، واریاہ منزل طے کَرُن، وٕنہِ چھِنہٕ أسۍ کُنُے وٲتمٕتۍ۔ چھِ لیکھان، دوٚپُکھ، یہِ فِکِر ما وجب نِش پایہِ۔ وجب نِش پایہِ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزتو، دوٚپُکھ، فِکِر ما وجب نِش پایہِ۔ دوٚپُکھ، فِکِر ما وجب نِش پایہِ۔ مینُن آسمانٕے، مینُن آسمانٕے۔ دوٚپُکھ، یہِ وَتھ سر کَرٕنۍ کۭژاہ مُشکِل چھِ، یہِ وَتھ سر کَرٕنۍ کۭژاہ مُشکِل چھِ، چوٗنٛکہِ أمِس چھُ وَنٕنۍ مضموٗنہِ ہیر۔ ییٚمہِ ساتہٕ اَکھ چھان چھُنہ ہیر بَناوان، کُنہِ مکانَس ہیر بَناوان، کُنہِ تھزرَس کُن ہیر بَناوان، ییٚمِس چھُ آسان اَکھ آلہ اَکھ، ییٚمہِ سۭتۍ یہِ ناپان چھُ۔ أمِس چھُ آسان اَکھ آلہ اَکھ، ییٚمہِ سۭتۍ یہِ میجرمنٹ ناپان چھُ۔ یُتھ أمِس بٔنِم پوو بَنہِ، یُتھُے گژھِ آسُن ہیٚرِم پوو، یُتھُے گژھِ مٔنٛزِم پوو تہِ آسُن۔ لہذا أمِس چھُ آسان اَکھ آلہ، اَتھ چھِ وَنان پاو۔ اَتھ چھِ وَنان پاو۔ یہِ چھُ آسان 7 آنٛچہِ تہِ، 8 آنٛچہِ تہِ، 9 آنٛچہِ تہِ، ییٖژاہ وۄنۍ ہیر تھٔز آسہِ تھاوٕنۍ۔ دوٚپُکھ، فِکرِ ما وجب نِش پایہِ۔ چھِ لیکھان، دوٚپُکھ، فِکرِ ما وجب نِش پایہِ۔ دوٚپُکھ، فِکرِ ما وجب نِش پایہِ۔ مینُن آسمانٕے۔ کۭژاہ سخت چھِ یہِ وَتھ طے کَرٕنۍ، مینُن آسمانٕے۔ بنیا ہزا پایہِ پایہِ۔ بنیا زانٛہہ پایہِ پایہِ میون آسمان۔ کیٛاہ آسمان ہٮ۪کوا نا پایہِ پایہِ مینِتھ؟ یِتھ کٔنۍ یہِ چھان یہِ ہیر مینان چھُ، اکھ پوو، بیٛاکھ پوو، کیٛاہ ہیٚکیٛاہ یہِ مُمکِن گٔژھِتھ، یہِ آسمان ہٮ۪کون پایہِ پایہِ مینِتھ؟ کوٗتاہ بوٚڑ آسمان، کوٗتاہ بوٚڑ عرش۔ یِتھ کٔنۍ یہِ نامُمکِن چھُ، تِتھ کٔنۍ چھُ نامُمکِن پروردگار سٕنٛز ذات سر کرٕنۍ۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ حض پننہِ صحت سلامتی باپتھ پٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد۔ کُنہِ واقعہ وغٲر، کُنہِ حدیث وغٲر، کیٛازِکہِ ییٚتہِ چھُ اَسہِ موقعہٕ یِوان، یِم چھِ مرثی بازرس منٛز مۄمژٕ، یِم ہٮ۪کو کروکھ زِندٕ، اَمیُک جزا دی فاطمہ زہرا۔ توے چھُ سیوٚدُے سیوٚدُے پکان۔ جناب زہرا دِن اَمیُک جزا۔ آمین۔ یِتھ کٔنۍ کران یہِ مصنف بیان۔ یہِ گوٚو انداز آسُن۔ تھوٚد پہن ؤنِو نا یہِ کرٛیک چھِ۔ کرہو سیرا، کرہو سیرا، کرہو اللهم صل على محمد وآل محمد۔ بہتریٖن پوٚرُو جناب زہرا کٔرِنو دیٖن دُنیا۔ آمین۔ وۄنۍ ؤنِو یِم پتہٕ پتہٕ چھِ یِم تہِ ونان۔ لٲگِتھ ہیرا، یِتھَے کٔنۍ چھِ وَنان لٲگِتھ ہیرا۔ عرش العظیمس ہیرا لٲگِتھ۔ اللهم صل على محمد وآل محمد۔ گوٚو انداز آسُن کرہو سیرا عرش العظیمس لٲگِتھ۔ دوٚپُکھ، وۄنۍ ہسا ہٮ۪کو نہٕ یِتھ کٔنۍ ذات أسۍ لٔبِتھ۔ أسۍ ہٮ۪کو نہٕ پروردگار سٕنٛز معرفت یِتھ کٔنۍ حٲصِل کٔرِتھ۔ تیٚلہِ وَنان وۄنۍ قُرب کِتھ کٔنۍ کَرو پروردگار سُنٛد حٲصِل؟ پروردگارس نزدیٖک کِتھ کٔنۍ گژھو؟ دوٚپُن، اَتھ چھُ اکھ بہتریٖن، بہتریٖن طریٖقہٕ پروردگارس نزدیٖک گژھنُک۔ کیٛاہ؟ ٲخٕر زونُکھ پایس پیوٚن معراج کمال، معراج اللهم صل على محمد وآل محمد۔ ٲخٕر زونُکھ پایس پیوٚن معراج کمال۔ اَتہِ چھُ معراج، ییٚلہِ اِنسان پَنُن سر نٔمرایہِ اَتھ ڈیڈِ۔ یِہوٚے چھُ اَمیُک معراج۔ یِتھَے کٔنۍ گژھِ یہِ وَتھ طے۔ اَتہِ گژھِ یہِ وَتھ تیٚلہِ طے، ییٚلہِ اِنسان پَنُن یہِ سر نٔمرایہِ اَتھ ڈیڈِ۔ تیٚلے کھسکھ عرشس، تیٚلے لبہن ذات، تیٚلے گژھی معرفت خدا حٲصِل۔ جناب زہرا کٔرِنو دیٖن دُنیا۔ آمین۔ سوٗنٛچُم أکۍ دوستن التماس دعا۔ التماس دعا۔ پروردگارا، شفیع چھے فاطمہ زہرا۔ سلام اللہ علیہا۔ حاجت روا۔ آمین۔ تٔمۍ سٕنٛدِ حاجت روٲیی باپتھ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دوٚپُن، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ پروردگار سٕنٛز ذات پرٛزنٲوِتھ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ ذات ژٲنِتھ پروردگار سٕنٛز۔ مےٚ گژھِ نہٕ معرفت پروردگار سٕنٛز۔ مگر یِمن وۄنۍ پروردگار سٕنٛز ذات زٲنمٕژ چھِ، یِمن وۄنۍ پروردگار سٕنٛز معرفت حٲصِل چھِ، یعنی جناب محمد مصطفیٰ صلی اللہ علیہ وسلم ارشاد فرماوان، یا علی، یا تہِ زونتھن پروردگار ژٕ علی مرتضیٰ ہن، نتہٕ مےٚ رسول خداے۔ صدی بانی عزا، ثانی زہرا، ام المصائب کربلا، شیر دل خاتون نینوا، فاتح کوفہ و شام، جناب زینب کبریٰ سلام اللہ علیہا، بلند تر صلوات۔ اللهم صل على یِمو یہِ ذات زٲنۍ، یِمو یہِ وَتھ سر کٔر۔ مُصنِف وَنان، بہٕ تہِ ہسا پَکہٕ ہا یِمنٕے پَتہٕ پَتہٕ۔ بہٕ تہِ ہامہِ دَنہٕ سۭتۍ کرٕ ہا دما، کرٕ ہا دما، یَس یَس یاد سُے وَنہِ۔ بہٕ تہِ ہامہِ دَنہٕ سۭتۍ ہم بٲیی کر۔ چھُ لیکھان بہٕ تہِ ہامہِ دَنہٕ سۭتۍ کرٕ ہا دما، ہم بٲیی کرٕ ہا۔ یہِ شاہ ذِکرِ چانہِ کھارنے والان۔ یہِ شاہ ذِکرِ چانہِ، اَکہِ لَٹہِ وَنہٕ بہٕ پانَے۔ وارن تہٕ کھارن۔ ہم پٲیی کرٕ ہا دما، بہٕ تہِ ہامہِ دَنہٕ سۭتۍ ہم پٲیی کرٕ ہا۔ کھارنے یہِ شاہ ذِکرِ چانہِ وارن تہٕ۔ اللهم صل على محمد وآل محمد۔ تُہنٛدِ حساب گوٚو سیوٚد، میانہِ حساب گوٚو۔ ییٖتِس کالس نہٕ سیوٚد گژھِ، گٲنٛٹس پرو یِہوٚے مِصرٕ۔ بہٕ تہِ ہامہِ دَنہٕ سۭتۍ۔ یہِ دما بوٗزِو گۄڈٕ۔ یہِ دما بوٗزِو، اَمہِ پتہٕ ؤنِو۔ ہم پٲیی کرٕ ہا دما۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ تہِ ہامہِ دَنہٕ سۭتۍ ہم پٲیی کرٕ ہا۔ جناب زہرا کٔرِنو تُہۍ۔ آمین۔ کھارنے، کھارنے، یہِ شاہ ذِکرِ چانہِ وارن تہٕ۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ بس پننہِ صحت سلامتی باپتھ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ بہٕ تہِ حامدن سۭتۍ ہمپٲیی کرٕ ہا۔ خدایا، وۄنۍ یِم اتھ مقامس وٲتمٕتۍ چھِ، بہٕ ہسا پکہٕ ہا تِمنٕے پتہٕ پتہٕ، بہٕ کرٕ ہا تِمنٕے سۭتۍ، بہٕ تہِ کرٕ ہا۔ رچھِن حمد پروردگار تِمنٕے سۭتۍ، تِمنٕے حامدن سۭتۍ۔ یہِ شاہ ذِکرِ چانہِ وارن تہٕ کھارن ہے، خدایا، یہِ شاہ ذِکرِ چانہِ وارن تہٕ کھارن ہے۔ انسان تیٚلہِ کٔمۍ رُکووُکھ؟ اگرے ژٕ ونان چھُکھ، بہٕ کرٕ ہا تِمن حامدن سۭتۍ پروردگار سُنٛد حمد، ژٕ کٔمۍ چیٖزن چھُکھ رُکومُت؟ کِنہٕ قرآن مجیدس منٛز، اے انسان، ژٕ کٔمۍ چیٖزن رُکووُکھ تٔمِس کریٖم پروردگار سٕنٛدِ ذِکرِ نِش؟ ژٕ کٔمۍ انسانن رُکومُت تٔمِس کریٖم پروردگار سٕنٛدِ ذِکرِ نِش؟ اَکُے چیٖز یُس زن انسانس رُکاوان چھُ، سُہ گوٚو یہِ دُنیا۔ سُہ گوٚو یہِ دُنیا۔ یہِ دُنیا چھُ رُکاوان۔ تَوَے چھُ قرآن مجیدس منٛز پروردگار عالم ارشاد فرماوان، اے ایمان والہِ، یُتھ نہ چون یہِ اولاد، چون یہِ مال، یُتھ نہ چون اولاد، چون مال ژےٚ پروردگار سٕنٛدِ ذِکرِ نِش رُکاوِ۔ یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ اے ایمان والہِ، یُتھ نہ چون یہِ مال، یہِ اولاد چون پروردگار سٕنٛدِ ذِکرِ نِش ژےٚ رُکاوِ، یاد ہا تھٲیزِ۔ فمن یفعل ذلک فاولئک هم الخاسرون۔ یاد تھاو انسان، یُس ہا مُنعم سُنٛد محبت کرِ، نعمتُک محبت تھایہِ دِلس منٛز، یُس ہا مُنعم سُنٛد محبت کرِ، یعنی خداوند کریم سُنٛد محبت کرِ، نعمتُک، اولادن ہُنٛد، مال و جائیدادُک محبت تھایہِ دِلس منٛز، تِمے لوٗکھ ہا چھِ زیادٕ خسارس۔ تِم لوٗکھ ہا چھِ ییٚتہِ تہِ خسارس منٛز، تِم لوٗکھ چھِ تَتہِ تہِ خسارس منٛز۔ اکھ صلوات۔ اللهم صل على محمد۔ تَوَے چھُ حضرت موسیٰ دۄہ اَکہِ اَتھ حُبِ دُنیاہَس پٮ۪ٹھ سُہ وَنان۔ حضرت موسیٰ دۄہ اَکہِ اَکہِ وَتہِ کِنۍ پَکان۔ اَتہِ وٕچھُن اَکھ شخص چھُ سجدس منٛز زار زار وَدان، زار زار چھُ وَدان۔ حضرت موسیٰ پوٚک سیوٚدُے۔ ییٚلہِ درٛاو، واریاہ کال گٔژھِتھ آو بیٚیہِ اَمے وَتہِ کِنۍ۔ اَتہِ وٕچھُن یِہوٚے شخص چھُ بیٚیہِ زار زار وَدان۔ عرض کوٚرُن پروردگارس، پروردگارا، یہِ چون بندٕ، یہِ کوٗتاہ ودان؟ خدایا، یہِ چون بندٕ، یہِ کوٗتاہ ودان؟ یہِ کوٗتاہ عاجز زٲری کران؟ یہِ کِتھ کٔنۍ توبہٕ کران؟ یہِ کِتھ کٔنۍ گۄنہن عفو منگان؟ پروردگار سٕنٛز آواز آیس، اے موسیٰ، اے موسیٰ، اگر یہِ دۄہ راتھ تہِ وَدِ، تیوٗتاہ وَدِ زِ أمۍ سُنٛد چشمہٕ تہِ نیرن نٮ۪بر، أمۍ سُنٛد دِل تہِ نیرِ نٮ۪بر، توتہِ بخشس نہٕ بہٕ پروردگار۔ اللهم صل على محمد وآل محمد۔ اتھ پٮ۪ٹھ چھُ پرُن استغفر اللہ۔ توتہِ بخشس نہٕ بہٕ پروردگار۔ اگر أمۍ سُنٛد یہِ دِل تہِ نٮ۪بر نیرِ ودان ودان، أمۍ سٕنٛز چشمہٕ تہِ نیرن نٮ۪بر ودان ودان، توتہِ بخشس نہٕ بہٕ پروردگار۔ حضرت موسیٰ چھُ عرض کران، خدایا، ون ہم نہ کیازِ بخشہس نہٕ؟ خدایا، ون ہم نہ کیازِ بخشہس نہٕ؟ خدایَن ووٚننس، چونکہ أمۍ سٕنٛدِس دِلس منٛز چھُ حُبِ دُنیا۔ اللہ اکبر۔ یتھ دِلس منٛز ہٮ۪کن نہٕ زٕ چیٖز روٗزِتھ، یا تہِ روزِ مُنعم سُنٛد محبت، نتہٕ روزِ نعمتُک محبت۔ اگر ژےٚ اتھ دِلس منٛز حُبِ دُنیا چھُے، تیٚلہِ آسہِ نہٕ خۄدا بسان کینٛہہ۔ لہذا ژےٚ چھُے حُبِ دُنیا کڑُن، تیٚلہِ چھُے ژےٚ اتھ دِلس منٛز، تیٚلہِ روزِ ژےٚ اتھ دِلس منٛز خۄدا۔ کیازِ کہِ أکسٕے جایہِ ہٮ۪کن نہٕ یِم زٕ چیٖز روٗزِتھ۔ یِم چھِ پانہٕ ؤنۍ اضداد، یا تہِ چھُے ژےٚ دِلس منٛز پروردگار سُنٛد محبت تھاوُن، نتہٕ چھُے دِلس منٛز دُنیہُک محبت تھاوُن۔ فٲصلہٕ چھُے ژےٚ کرُن، اے انسان، کوٚت گژھکھ؟ ژٕ گژھکھا خۄداوندِ کریٖمس کُن، ژٕ گژھکھ دُنیاہس کُن؟ جناب زہرا کٔرِو۔ آمین۔ بس اختصاراً کانٛہہ جملہٕ۔ اکھ صلوات حظ۔ اللهم صل على محمد وآل محمد۔ Those here سۄ ہیر، یۄس أکِس اِنسانَس پروردگارَس تام چھِ واتان۔ مگر ہر کُنہِ چیٖزَس چھُ بُنیاد۔ سون مولا حسین علیہ الصلوۃ والسلام چھُ ارشاد فرماوان، ہر کُنہِ چیٖزَس چھُ بُنیاد۔ چاہے مکان چھِ أسۍ بناوان، کانٛہہ تہِ چیٖز چھِ أسۍ کھڑا کران، اَتھ چیٖزَس چھُ بُنیاد۔ أسۍ کروس عرض آگہٕ سانہِ، اگرے پرٛٮ۪تھ کُنہِ چیٖزس بُنیاد چھِ، تیٚلہِ ونکھ نا دیٖنِ اسلامٕچ بُنیاد کیٛاہ چھِ؟ ییٚلہِ ہیٚرِ اِنسان کھسان چھُ، یہِ چھُ پایہِ پتہٕ پایہِ کھسان، گۄڈٕنِکِس پٲیِس، دوٚیمِس پٲیِس، ترٛیٚیمِس پٲیِس۔ مگر اسلام چہِ ہیٚرِ کِتھ کٔنۍ کھسو؟ اگرے اسلام چہِ ہیٚرِ کھسُن آسہِ، پروردگارس نزدیٖک قرب آسہِ حٲصِل کرُن، کِتھ کٔنۍ کرِ اکھ اِنسان پروردگار سُنٛد قرب حٲصِل؟ یہِ چھُ مولا حسین علیہ الصلوۃ والسلام اسہِ ہیٚچھناوان، درس دِوان۔ امام حسین علیہ الصلوۃ والسلام چھُ ارشاد فرماوان، لکل شیء اساس، لکل شیء اساس، ہر کُنہِ چیٖزس چھُ بُنیاد، ہر کُنہِ چیٖزس چھُ بُنیاد۔ اما دیٖنِ اسلامٕچ بُنیاد کیٛاہ چھِ؟ لکل شیء اساس و اساس الاسلام حب محمد و آل محمد علیہ السلام۔ اللهم صل على محمد وآل محمد۔ دیٖنِ اسلامٕچ بُنیاد چھِ، اگر ہا ژےٚ پروردگارس نزدیٖک چھُے گژھُن، اگر ژےٚ اتھ ہیٚرِ چھُے کھسُن، امیُک گۄڈٕنیُک پوو چھُے علی مرتضیٰ سٕنٛز ولایت۔ یا اتھ پٲیِس کھسکھ، امہِ پتہٕ کھسکھ بیٚیِس پٲیِس، امہِ پتہٕ گژھکھ پروردگارس نزدیٖک۔ امیُک قربُک گۄڈٕنیُک پوو ہا چھُے حُبِ اہلِ بیت علیہ الصلوۃ والسلام۔ اگر ژےٚ قرب چھُے پروردگار سُنٛد حٲصِل کرُن، امیُک گۄڈٕنیُک پوو چھُے اسہِ اہلِ بیتن ہُنٛد محبت۔ کیازِ؟ کیازِ کہِ أسۍ چھِ وسیٖلہٕ پروردگارس تہٕ بندس درمیان۔ کِنہٕ زن قرآن مجیدس منٛز ارشاد، یا ایھا الذین آمنوا اتقوا اللہ وابتغوا الیہ الوسیلہ۔ یِہوٚے چھُ سُہ وسیٖلہٕ یُس زن پروردگارس، عبدس تہٕ معبوٗدس درمیان اکھ وسیٖلہٕ چھُ۔ اگرے پروردگار ظٲہرن جسم آسہِ ہا تھاوان، تیٚلہِ اوس مُمکِن زِ أسۍ گژھو بے وسیٖلہٕ پروردگارس نِش۔ مگر نہ چھُ پروردگار اتھے تھاوان، نہ چھُ کھۄرے تھاوان، نہ چھُ أچھی تھاوان، نہ چھُ جسمٕے تھاوان۔ لہذا کانٛہہ وسیٖلہ گژھِ آسُن تیُتھ یُس زن پروردگار سٕنٛدِ طرفہٕ آسہِ اسہِ بندن پروردگار سٕنٛدِ طرفہٕ رحمت، یِمن کُن زن أسۍ رجوع کرہو، أسۍ واتہو پروردگارس کُن۔ تِم وسیٖلہٕ چھِ 14 معصومیٖن پاک۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ اختصاراً کانٛہہ کانٛہہ جملہٕ، کیازِ کہِ وقت چھُنہٕ اجازت دِوان۔ جناب زہرا کٔرِن تُہنٛدۍ حاجت روا۔ آمین۔ بُلند اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ چھِ لیکھان زٲیرن أکۍ، ؤنِو یہِ خبرا ؤنۍمٕژ چھیم بوٗزتو محبو زٲیرن أکۍ خبرا ؤنۍمٕژ چھیم۔ تۄہہِ چھُ وَنُن یہِ زوارنے، زوارنے۔ سُہ اوس معتمد منٛز اکھ معتمد زوار، ییٚمِس پٮ۪ٹھ اعتماد ہٮ۪کو کٔرِتھ۔ اَمی زٲیرن چھِ خبر اکھ لیٚچھمٕژ۔ کیٛاہ چھِ لیکھان؟ کربلہٕکِس مٲدانس منٛز، مولا حسین علیہ الصلوۃ والسلام سٕنٛدِس روضس منٛز اکھ وٲنٛسا اکھ گُزرٲوٕن۔ چھِ لیکھان کربلا گُزرٲوٕم عمرا گُزرٲوٕم۔ ساہ رنے، ساہ رنے اوسُس وۄتھان راتس کُنہِ۔ بہٕ ہسا اوسُس وٕچھان، ییٚلہِ بہٕ راتس اوسُس وۄتھان، مولا حسینس روضس منٛز نماز پرنہِ، تہجد پرنہِ بہٕ اوسُس گژھان، مگر اکھ عجیٖب اکھ منظرا اوسُس وٕچھان۔ کیٛاہ اوس وٕچھان یہِ زٲیِر؟ اوسُس وٕچھان عالمس اندیرٲژ ہو۔ بہٕ اوسُس وٕچھان، عالمس آسہٕ ژۄپٲرۍ انہِ گٹہٕ۔ عالم اوس ظُلمات سۭتۍ بٔرِتھ۔ عالم اوس انہِ گٹس منٛز آسان۔ مگر یِم دیوار ٲسۍ، یُس روضہ مبارک امام حسین علیہ الصلوۃ والسلام، اتہِ ٲسا انہِ گٹہٕ؟ دپان نہ۔ ؤنِو یہِ دیوار رنے، دیوار رنے۔ ییٚتہِ دُہُک ہیوٗ گاش دے۔ عالمس آسہٕ آسان انہِ گٹہٕ، مگر عزادارو، روضہ امام حسین، اتہِ اوس آسان نوٗرٕے نوٗر، اتہِ اوس آسان ژۄپٲرۍ گاش۔ اوسُس وٕچھان عالمس اندیرٲژ ہو۔ عزادارو، وۄنۍ زن صلوات بس۔ وۄنۍ چھُ رب تہِ مُصیٖبت، وۄنۍ چھُ واتُن اَتھ مُصیٖبتس۔ کیٛازِ؟ واریاہ مومِنیٖن چھِ یِمن یاد آو، یہِ نوٗر اوس آسان، مگر کینٛہہ وقتس چھُنہٕ یہِ نوٗر آسان۔ دیوارن ییٚتہِ دُہُک ہیوٗ گاش۔ ییٚتہِ دُہُک ہیوٗ گاش۔ جزا دِنو، بڑٕ بہتریٖن پوٚرُتھ، جزا دِنو فٲیدٕ۔ اَتہِ اوس دُہُک گاش آسان۔ مگر بیٚیہِ اوس اکھ معجزٕ وٕچھان۔ اتھ روضہ مبارکس منٛز بیٚیہِ اوس اکھ معجزٕ وٕچھان۔ ییٚتہِ اوسُس وٕچھان اندیرا عالمس روز۔ عزادار ونان ییٚتہِ دُہُک۔ شفیع فاطمہ زہرا، اَسہِ کر زیارت کربلا نصیب۔ سۄ شوق سون دِل۔ بیٚیہِ کیٛاہ اوس وٕچھان؟ اوسُس وٕچھان بامہِ عرشہِ پٮ۪ٹھٕ روزس تام نوٗر ہیرا، نوٗر ہیرا۔ اکھ نوٗرٲنی ہیرا ٲس وسان عرشہِ پٮ۪ٹھے اتھ روزس تام۔ اکھ نوٗرٲنی ہیرا ٲس وسان۔ اوسُس وٕچھان بامہِ عرشہِ پٮ۪ٹھ روزس تام اکھ نوٗر ہیرا۔ ژۄن پہرن، ژۄن پہرن پرٛزلان راتس۔ یہِ ہیر ٲس پرٛزلان۔ عرشہِ پٮ۪ٹھ ٲس ہیر وسان روضۂ امام حسینس منٛز۔ اتہِ یہِ ہیر ٲس پرٛزلان۔ پرٛزلان ٲس راتس برابر یہِ ہیر۔ مگر امہِ ہیرِ کِنۍ کیٛاہ اوس گژھان؟ امے پٮ۪ٹھ وسان ملکن ہٕنٛز بہیرا۔ امے ہیرِ کِنۍ ملک وسان تہٕ کھسان، وسان تہٕ کھسان۔ وسان مولا حسینن زیارت کران، امہِ پتہٕ واپس کھسان۔ خدایا شفیع جناب زہرا، اسہِ کر زیارت کربلا نصیب۔ زیارت کربلا کر نصیب۔ کس کس شوق شام گژھنُک عزادارو، عزادارو۔ خدایا شفیع جناب زہرا، اسہِ کر زیارت شام نصیب۔ بس عزادار۔ تسلی دیٖزِ فاطمہ زہرا۔ یہِ نا نکھ نکھ سۭتۍ سۭتۍ یہِ پتہٕ پتہٕ۔ ملک ٲسۍ وسان تہٕ کھسان، یِم زیارت کران۔ مگر یہِ زٲیِر ونان، دپان، بہٕ ہسا ووٚتھُس گۄرے محرمہِ حسبِ دستور۔ گۄرے محرم ووٚتھُس بہٕ، گۄرے محرم ووٚتھُس بہٕ تہجد پرنہِ۔ بہٕ اوسُس نا دۄہے یِم معجزٕ وٕچھان، مگر گۄرے محرم ییٚلہِ تہجد پرنہِ ووٚتھُس بہٕ، اتہِ کیٛاہ وٕچھُم؟ اتہِ وٕچھُم یہِ نوٗر ہیر غٲب۔ یہِ کوٚت آسن گٔمٕتۍ عزادار؟ تیار۔ یتھ مارکس منٛز تہِ آسن، یتھ مجلس منٛز تہِ آسن، تور تہِ آسن نا وٕنہِ۔ یہِ وٕچھُم کہن رٮ۪تن نا پیدا۔ بٔہمہِ رٮ۪تہٕ محرمس منٛز گٔے نا پیدا۔ تۄہہِ ہا ؤنۍ زِ یہِ سیٖنہٕ وایان یہِ حقیٖقت۔ حقیٖقت ہا۔ پرٛژھُم مُتوٲلِس، پرٛژھُم مُتوٲلِس، مےٚ وَن اَمِچ۔ مےٚ وَنکھ نا، بہٕ اوسُس عجیٖب منظرا وٕچھان۔ بہٕ اوسُس وٕچھان، عرشہِ پٮ۪ٹھ چھِ ہیر وَسان، نوٗرٕے نوٗر چھُ ژۄپٲرۍ۔ مگر آز ہا چھُ گۄرے محرم، محرمُک ژٔنٛدرٕ ہا گوٚو نموٗدار۔ یہِ ہیر ہا گٔے غٲب، یہِ نوٗر ہا گوٚو غٲب، یہِ نوٗر کوٚت گوٚو؟ مےٚ وَنکھ نا، یہِ نوٗر کوٚت گوٚو؟ دوٚپنَس، خبر چھے نا عزادار، عزادار، خبر چھے نا، خبر چھے نا؟ خبر چھے، أسۍ چھو ییٚمی محرمہٕ کٔرمٕتۍ چھِ دربلایے۔ گۄرے محرمُک ژٔنٛدٕر وٕچھُتھ نا زٲیرا؟ دوٚپُس، اَدٕ اَتھ کیٛاہ ژٔنٛدرَس تہٕ اَتھ کیٛاہ واٹھ چھُ؟ نوٗرَس کیٛاہ، ژٔنٛدرَس تہٕ نوٗرَس کیٛاہ واٹھ چھُ؟ دوٚپنَس، آز چھُ گۄرے محرم۔ گۄرے محرمہٕ کٮ۪ن 10 دۄہَن چھُنہٕ آسان اِمام حسین روزَس۔ زار زار چھُ یہِ وَدان، یہِ چھُ عرض کران، اے مُتوٲلۍ، مےٚ وَنکھ نا اِمام حسین کَتھ جایہِ آسان؟ مےٚ وَنکھ نا آغہٕ سون کَتھ جایہِ چھُ آسان؟ دوٚپنَس، خبر چھے نا زوال۔ مُصیبت، مُصیبت ترٛےٚ جملہٕ پَرٕنۍ۔ چھِ نوٚمُن۔ سۭتۍ۔ جناب سکینہ سۭتۍ تُلان، جناب عباسس سۭتۍ تُلان، جناب علی اکبرس سۭتۍ تُلان۔ ہُتہِ چھِ شام پٮ۪ٹھ یِوان جناب زینب۔ جناب دہن دۄہن سۭتۍ۔ آلِ یاسین مارکان۔ مگر أکسٕے أکسٕے مجلس منٛز، أکسٕے أکسٕے مجلس منٛز گٔژھِتھ امام حسین چھُ صدا دِوان۔ چھُ نَمنٕے دۄہن دَہن سۭتۍ ہٮ۪تھ شُران۔ گٔژھِتھ نۄمایہِ فریاد دِوان سرایہِ پرٛٮ۪تھ ماتم۔ أسۍ یٲتۍ چھِنہٕ مرثی پران۔ اَسہِ سۭتۍ سۭتۍ مولا حسین۔ مولا حسین کم مرثی پران؟ تُہۍ تُلِو نَرِ پننہِ پننہِ جایہِ عزادار۔ بس بوٗزِتھ بوٗزِتھ عزادار۔ بیٚنہِ میانہِ ہو کورِ، أسۍ بونہِ وان درٛایے، ونان پانو بیٚنہِ میانہِ۔ آگہٕ سانہِ کُس مُصیٖبت آسہِ پیوٚو؟ پاکستان، اَسہِ وَن ژٕ کَتھ مُصیٖبتَس پٮ۪ٹھ ووٚدُتھ ژٕ؟ ژےٚ ووٚدُتھ علی اکبرس پٮ۪ٹھ، ژےٚ ووٚدُتھ حضرت عباس سٕنٛدِ شانن ووٚدُتھ، ژےٚ ووٚدُتھ جناب زینبس، ژےٚ کَتھ مُصیٖبتس ووٚدُتھ؟ ژےٚ ووٚدُتھ جناب سکینہ سٕنٛزِ یتیٖمی، کَتھ مُصیٖبتس ووٚدُتھ؟ امام حسین وَنان، وۄنۍ چھُ مرثی پران امام حسین۔ کیٛاہ وَنان؟ مےٚ اوس ناے زَس مےٚ اوس مےٚ ٲسۍ نیزس کھالان، گرٛایہِ دِوان، پتھر ترٛاوان، یہِ زانیوم آسان۔ نیزس پٮ۪ٹھ ہتو، نیزس پٮ۪ٹھ ہتو، گرٛایہِ ٲسِم دِوان، پتھر ہتھوس۔ دَپان پانو مےٚ اوس۔ مےٚ اوس کھوٗلۍ بدکار۔ توٚملس منٛز تھاوان، مےٚ نہ حظ لوٚگ نہٕ۔ بہٕ تھووہس کُلِس آویزان، سُہ نہ حظ لوٚگُم نہٕ۔ بہٕ تھووہس نیزس آویزان، اما سُہ تہِ لوٚگُم نہٕ۔ ادا کُس آگہٕ سانہِ، آگہٕ سانہِ، تیٚلہِ کُس مُصیٖبت اَتھ پٮ۪ٹھ پیوٗ؟ ژٕ کَتھ مُصیٖبتس پٮ۪ٹھ چھُکھ وَنان؟ ژٕ کَتھ مُصیٖبتس پٮ۪ٹھ چھُکھ وَنان؟ وَنان پانو مےٚ سوے۔ دپان، مےٚ سا نیرِ نہٕ، مےٚ سا چھُ اَکُے ظُلُم، اَکُے ظُلُم، یَتھ ظُلمَس پٮ۪ٹھ وَدٕ بہٕ قیامتس تام۔ سُہ گوٚو ییٚلہِ جناب زینب اَتھ یزدٕ سٕنٛدِ ہیٚرِ ٲس کھسان۔ کینٛہہ مُقام چھِ تِتھۍ، ییٚمہِ ساتہٕ امام حسینن چشمہ مبارک پننہِ بند چھِ کَرِمَژٕ۔ نیزس پٮ۪ٹھ چھُ سرِ امام حسین۔ کینٛہہ مُقام چھِ تِتھۍ، ییٚمہِ ساتہٕ امام حسین پننہِ چشمہٕ بند چھُ کران۔ اکھ مُقام چھُ اَمہِ ساتہٕ شامس منٛز، ییٚمہِ ساتہٕ وٲتۍ، ییٚلہِ شامس منٛز وٲتۍ، عزادارو، ییٚلہِ ہا یہِ شامس منٛز ووت، دپان، یزدٕنِس دربارس منٛز ژانکھ جناب زینب، نیزس پٮ۪ٹھ چھُ سرِ امام حسین۔ سرِ امام حسین چھُ نیزس پٮ۪ٹھ۔ وۄنۍ چھِ اتھ یزدٕنہِ ہیٚرِ کھسان۔ مگر امام حسین چھُ پننہِ چشمہ مبارک بند کران۔ کیازِ؟ امام حسین زرنہِ، امام حسین غٲرت زرنہِ۔ جناب زینب آسہِ اتھ دربارس منٛز۔ اللہ اکبر۔ کوٗتاہ وقت گژھِ یِمن ترٛٮ۪ن پاین لگُن؟ جناب زینبس، اللہ اکبر، اللہ اکبر۔ جناب زینبس لوٚگ وقتا یِمن اتھ یزدٕنہِ ہیٚرِ کھسنس۔ مگر کیٛاہ ٲس کران؟ جناب زینبس کیٛاہ اوس گژھان؟ أکِس أکِس وَنان، دپان، مر گوٚو پایہِ۔ محمد شبیر۔